سودا کوٚرمُت سودا چھُ بوٚڑ 21 لچھس أنۍ مےٚ برابر گٲو اکھ تۄہہِ ہٮ۪کو بہٕ سۄ لاسٹس تام ہٲیِتھ ویٖڈیوس منٛز روٗزِو ہے گایز اسلام علیکُم ورحمتہ اللہ وبرکاتہُ وٕنکیٚس چھُ مےٚ شُپین تام گژھُن یہِ ویٖڈیو بنوو مےٚ امہِ خٲطرٕ یہِ بناوَن بہٕ لگ بگ 3-4 مِنٹن تام ویٖڈیو ویٖڈیوس منٛز روٗزِو تُہۍ وٕنتھٕے وٕنکیٚس چھُ مےٚ شُپین گژھُن شُپین اوس مےٚ راتھ سودا کوٚرمُت سودا چھُ بوٚڑ 21 لچھس أنۍ مےٚ برابر گٲو اکھ تۄہہِ ہٮ۪کو بہٕ سۄ لاسٹس تام ہٲیِتھ ویٖڈیوس منٛز روٗزِو تُہۍ وٕنتھٕے آٹوٗ وول آو مےٚ نٮ۪برٕ کَنۍ آٹوٗ وول چھُ عاقب عاقب چھُ وٕنکیٚس آوُر عاقبن سُہ پنُن بوے پیمینٹ تُج مےٚ سٲرٕے سۭتۍ آز چھُ شُپین گژھُن أسۍ واتو لگ بگ تور 10 بجے تام واتو أسۍ مگر ویٖڈیوس منٛز روٗزِو تُہۍ ؤنتھٕے تُہۍ وٕچھزیو گٔب کِژھ اَنہٕ بہٕ ماشاء اللہ یہِ کیاہ آٹوٗ چھُ پیاران نٮ۪برٕ کَنۍ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ تٔمِس اوس مےٚ واریاہ اِنتِظار کوٚرمُت تٔمِس کٔرۍ مےٚ واریاہ فون مگر سُہ اوس نہٕ کوٚملان آز کَملیو سُہ ماشاء اللہ واریاہ کٲلۍ مگر تُہۍ روٗزِو ویٖڈیوس منٛز ؤنتھٕے یِم تہِ میٲنۍ سبسکرایبر چھِ تِمن ہاو بہٕ آز اکھ گِفٹ ہاو بہٕ تِمن آز کشمیٖری شیٖپ لاگس یہِ چھُ یہِ کیاہ چھُ یہِ کَمہِ ٹایپُک تیوٗر چھُ پانس خٲطرٕ تھاوان تۄہہِ ہاو بہٕ سٲرٕے کالٹی دیکھو بھاے یہِ ساروٕے پٔژھ گوٚو وۄنۍ ییٚمِس ووت مےٚ لگ بگ رٮ۪تھ ووت مےٚ أمِس زار پار کران بھاے یہِ گٲو دِکھ نہٕ ژٕ یوٗرۍ أمِس کوٚر اَسہِ نقٕد کیش تھوٚو تھی 1 لچھ رۄپیہِ بیٚیہِ کیاہ سا ₹25,000 کِراے گوٚو 1,05,000 رۄپیہِ ووت اَسہِ یہِ گٲو گرٕ حظ تُہۍ ہیٚکِو پانہٕ تہِ کالٹی چیک کٔرِتھ یہِ چھِ گاڑِ ہِنٛز کالٹی وٕچھو حظ یہِ گٔے تیل ویل پٔتھٕر تیل پانہٕ تہِ وٕچھِو تُہۍ وٕچھو حظ دِیِو نا کٔرِو کالٹی چیک وٕچھو حظ یہِ گٔے کالٹی گٔب کَمہِ آیہِ چھِ کَمہِ آیہِ نہٕ چھِ وٕچھو حظ دِیِو نا کالٹی گژھِ آسٕنۍ باقٕے چھُنہٕ ٹٮ۪نشَن حظ بیٚیہِ چھُس بہٕ ژھانڈان اگر مےٚ چیٖز گژھِ آسُن مےٚ گژھِ آسٕنۍ کالٹی تِم ہُم چھُس نہٕ بہٕ ماز تہِ ہٮ۪وان نہ حظ تِم چھُس نہٕ بہٕ تھاوان کینٛہہ ییٚلہِ تھوٚو تیٚلہِ تھوٚو ییٚلہِ نہٕ تھوٚو تیٚلہِ نہٕ کِہیٖنۍ حظ وٕچھو حظ اگر تۄہہِ میٲنۍ گٔب پَسنٛد کھٔژ لایک کٔرۍزیو کوٚمٮ۪نٛٹ کٔرۍزیو بیٚیہِ کٔرۍزیو کٲم ویٖڈیو کٔرۍزیو شِیَر اوکے